السلام علیکم، خۄش آمدید چھِسو تُہۍ سارنٕے کران میٲنِس یَتھ نٔیِس ویٖڈیوَس منٛز۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ آز بناوو أسۍ اَلہٕ ہَچہِ تہٕ چنہٕ۔ اَسہِ چھِ یِہے تِم اَلہٕ ہَچہِ تہٕ چنہٕ نِمژٕ، اَسہِ چھِ نٮ۪صٕف چنہٕ تہٕ نٮ۪صٕف اَلہٕ ہَچہِ نِمژٕ۔ ساروی کھۄتہٕ گۄڈٕ چھَلہوکھ أسۍ یِم چنہٕ صاف پٲٹھۍ۔ یَپٲرۍ چھُ اَسہِ پریشر کُکرَس منٛز آب نیوٗمُت، اَتھ منٛز کَرو أسۍ رُہَن پھٔلۍ پانٛژھ شےٚ، مرژٕوانٛگَن زٕ ژور تہٕ یِم چھٔلِتھ چنہٕ تہِ ایڈ۔ تَمہِ یِم چنہٕ 70% تیار گژھن، یَپٲرۍ نِمو أسۍ بیٚیہِ أکِس بانَس منٛز آب تہٕ اَتھ منٛز دِمو أسۍ اَلہٕ ہَچَن پھٕکَر۔ پھٕکَر دِتھ کَرو أسۍ یَتھ یہِ آب نٮ۪بَر تہٕ یِم چھَلہوکھ أسۍ بیٚیہِ صاف پٲٹھۍ۔ وۄنۍ چھُ اَسہِ أکِس کڑایہِ منٛز تیٖل نیوٗمُت۔ اَتھ منٛز کَرو أسۍ گنٛڈٕ اَکھ زٕ فرٛاے۔ ییٚلہِ یِم گنٛڈٕ گولڈن گژھن تہٕ اَتھ منٛز کَرو أسۍ اَلہٕ ہَچہِ تہِ ایڈ۔ یَپٲرۍ گٔے وۄنۍ چنہٕ تہِ تیار۔ یِم چنہٕ چھِ اَسہِ صرف 70% تام تیار کرنہِ۔ وۄنۍ کَروکھ أسۍ یِم چنہٕ پھیٲنِتھ أتھۍ اَلہٕ ہَچَن تہٕ گنٛڈَن منٛز ایڈ تہٕ دِمہوس أتھۍ منٛزٕے تٔلیُن۔ 3 مِنٹ تٔلیُن دِنہٕ پتہٕ کرو أسۍ یہِ ہیٚتھ اَتھ مسالہٕ ایڈ۔ یہِ ہیٚتھ کرو أسۍ نوٗن ایڈ، لیٚدٕر، مرژٕوانٛگن، 2-3 مِنٹن دِمو أسۍ اَتھ بیٚیہِ تٔلیُن، یوٚتام اَتھ یہِ مسالہٕ اَصٕل پٲٹھۍ رَلہِ۔ وۄنۍ کَرہوکھ أسۍ یِم چنہٕ تہٕ اَلہٕ ہَچہِ پریشر کُکرَس منٛز ایڈ۔ اَتھ منٛز چھُ سُے آب، یُس اَسہِ چنہٕ رَننہٕ باپتھ استعمال اوس کوٚرمُت۔ وۄنۍ کَرو أسۍ اَتھ بیٚیہِ لِڈ بنٛد تہٕ رَنہوکھ یوٚتام یِم اَلہٕ ہَچہِ تہِ تہٕ چنہٕ تہِ تیار گژھن۔ زٕ ترٛےٚ سیٖٹی دِنہٕ پتہٕ تُہۍ ہیٚکِو وٕچھِتھ، سانہِ چنہٕ تہٕ اَلہٕ ہَچہِ چھِ بالکل تیار۔ یِم چھِ رسدارٕے اَصٕل گژھان۔ مےٚ چھِ اُمید تۄہہِ آسِوٕ أزِچ یہِ میٲنۍ ریسِپی پسنٛد آمٕژ۔ اگرے تۄہہِ میون ویٖڈیو پسنٛد آوٕ، تیٚلہِ کٔرۍزیو ویٖڈیو لایک، شِیر، کومٮ۪نٛٹ، بیٚیہِ کٔرۍزیو سبسکرایب۔ شُکریہ۔